السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرن وٲلۍ أکِس خطرناک حٲدثَس مُتعلِق، یُس زَن سٲنِس کشمیٖرَس منٛز أکِس نوجوانَس سۭتۍ پیش آمُت چھُ، یَتھ منٛز زَن تٔمۍ سُنٛد زُو چھُ گوٚمُت۔ دوستو، یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ تہٕ کشمیٖر کٮ۪ن والدینَن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چَنَل آسہِ کٔرمٕژ سبسکرایب، چَنَل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، پننِس سکریٖنَس پٮ۪ٹھ ییٚمِس بٲے سُنٛد تُہۍ فوٹو چھِو وٕچھان، أمِس چھُ ناو اشفاق احمد، یُس زَن ڈسٹرکٹ بڈگام کِس چاڈورہ ہانجی گنڈ علاقُک روزن وول چھُ اوسمُت۔ وننہٕ چھُ یِوان کہِ اشفاق احمد چھُ اوسمُت اکھ ٹریکٹر چلاوان۔ وۄنۍ چھُ اوسمُت اشفاق احمد ڈسٹرکٹ بڈگام کِس چاڈورہ بٹپورہ علاقس منٛز ٹریکٹر ہٮ۪تھ کوٚت تام گژھان تہٕ أتھۍ دوران چھِ أمۍ سٕنٛدِس ٹریکٹرس ایکسیڈنٹ گژھان، یتھ منٛز أمۍ سٕنٛز ڈیتھ آن سپاٹ چھِ گژھان۔ پننِس سکریٖنَس پٮ۪ٹھ ٲسِو تُہۍ وٕچھان اَمہِ ٹریکٹرُک فوٹو، ییٚمہِ ساتہٕ اَتھ ایکسیڈنٹ چھُ گوٚمُت۔ تہٕ وننہٕ چھُ یِوان، اشفاق احمد چھُ اوسمُت ایکسیڈنٹ گٔژھِتھ أتھۍ ٹریکٹرس تَل پھسیومُت، یَتھ منٛز یہِ دُنیا ترٛٲوِتھ درٛاو۔ اشفاق صٲبنہِ خٲطرٕ کٔرۍزیو تُہۍ دُعا، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أہنٛدٮ۪ن گرِکٮ۪ن تہِ دِیِن یہِ صدمہٕ برداشت کرنُک توفیٖق۔ کمنٹن منٛز کٔرۍزیو تُہۍ اشفاق صٲبنہِ خٲطرٕ دُعا ضروٗر۔ بیٚیہِ اوس فِلحال سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، چَنَل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔